بہٕ کَرٕ ہا گُرۍ سوٲرۍ۔ تٔمِس یِم ترٛےٚ گُرۍ ٲسۍ، یِم ٲسۍ نہٕ کٲنٛسے دِوان سوٲرۍ کَرنہٕ۔ مطلب کہِ یُسُے یِمَن پٮ۪ٹھ کھسہِ ہا کانٛہہ، دَپہِ ہا، "بہٕ کَرٕ یِمَن سوٲریا ووٲریا"، مگر یِم ٲسۍ تٔمِس دِوان بۄن دٲرِتھ۔ پٮ۪ٹھٕ ٲسۍ نہٕ یِم دِوان بیٚہنَے کٲنٛسہِ تہِ۔ کانٛہہ دَپہِ ہا، "بہٕ کَرٕ ہا سوٲرۍ"، یِم ٲسۍ نہٕ دِوان بیٚہنہٕ کینٛہہ۔ یُسُے کھسہِ ہا، یِم ٲسِس ژھٕنان دٲرِتھ۔ تہٕ مگر یُس یہِ بادشاہ چھُ، أمِس اوس زبردست شوق، تہٕ أمۍ دوٚپ، دوٚپُن، "ہے، یِمَن دِیِو سا کھَتہِ کٔرِتھ۔" یَتھ کھَتہِ چھِ یِم وَنان، یِم پٔہلۍ وٲلۍ۔ یِتھَے کٲٹھۍ ووٚنُکھ یِمَن، دوٚپنَکھ، "یِم دِیِو مےٚ تِم پٔہلۍ، أنِوُکھ سا، یِم یِمَن کھَتہِ کَرن۔" مگر یُس تہِ پہلو اوس یِوان، یُس یہِ گُرۍ سوار اوس یِوان، تہٕ مگر یِمو ہیٚکۍ نہٕ یِم کھَتہِ کٔرِتھ کینٛہہ۔ یُسُے یِمَن پٮ۪ٹھٕ اوس کھَسان، یِم ٲسۍ ژھٕنان بۄن دٲرِتھ۔ یہِ تہِ یہِ بادشاہ گوٚو، أمِس گوٚو سٮ۪ٹھاہ پریشٲنی گٔے أمِس۔ دوٚپ، مطلب، یِم چھِنہٕ دِوان کٲنٛسہِ ٹِکنٕے تہٕ بہٕ کَتہِ کَرٕ سوٲرۍ؟ تہٕ أتھۍ مرحلَس منٛز دوٚپ أمۍ، دوٚپُن، "بہٕ دِمہٕ انعامہ تٔمِس نفرَس، یُس یِمَن مےٚ کھَتہِ دی کٔرِتھ۔ مگر یِم چھِ تِم گُرۍ، یِم چھِ دِوان پٮ۪ٹھَے بیٚہنہٕ کٲنٛسہِ، پَتہٕ کَتہِ کَرن کھَتہِ؟" کٕہٕنۍ تہِ نفر اوس نہٕ، کٕہٕنۍ تہِ اوس نہٕ اَتہِ، یُس یِمَن کھَتہِ دِیہِ ہا کٔرِتھ۔ یِتھَے کٲٹھۍ آو اَکھ نفرا اَکھ آو یِتھَے کٲٹھۍ۔ أمۍ ووٚنُس، دوٚپنَس، "ہے بادشاہ سلامت، مےٚ چھُ گُزٲرِش اَکھ، بہٕ دِمَے ژےٚ یِم کھَتہِ کٔرِتھ۔" دوٚپنَس، "کِتھ کٲٹھۍ دِیَکھ؟ یِم چھِنہٕ کٲنٛسہِ دِوان بیٚہنَے۔ وۄنۍ چھُ مےٚ رۄپیہِ لَچھ اَکھ تھوٚومُت انعام۔ یُس یِمَن مےٚ کھَتہِ دی کٔرِتھ، بہٕ دِمہٕ لَچھ رۄپیہِ تٔمۍسٕے۔" دوٚپنَس، "ہے، مگر ژےٚ چھے کَرٕنۍ کٲم، یِمَن گُرٮ۪ن ووت وٲتی ژےٚ واریاہ ؤری، مطلب کہِ ؤری زٕ ژور۔"